الحمدللہ، أسۍ چھِ مسجد ہٕنٛز کتھ کران۔ أکۍ صاحبن ووٚن، بہٕ حض چھُس مسجد شریفس خٲطرٕ 4 مرلہٕ، 4 مرلہٕ زٔمیٖن وقف کران۔ اللہ اکبر۔ کٔرِو تُہۍ تہِ اللہ، اللہ اکبر۔ الہ العالمین کرتس قبول۔ الہ العالمین أمۍ سٕنٛدِس ایٖمانس کر استحکام۔ الہ العالمین أمۍ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ دِ توحید و سنت کٮ۪ن فرزندن پکنُک توفیق۔ کۭژاہ بٔڑ کٲم، کۭژاہ عظیٖم کٲم۔ یِہوٚے گوٚو رۄبس سۭتۍ سودا کرُن، یِہوٚے گوٚو ایٖمان باللہ، یِہوٚے گوٚو ایٖمان بالیوم الآخر۔ اور أتھۍ مالس چھِ قدر، أتھۍ پونٛسس چھِ قدر، أتھۍ پونٛسس چھِ قۭمتھ۔ یِہوٚے چھُ باعث نجات۔ الہ العالمین سٲری کٔرۍزیوس دعا، الہ العالمین کٔرِس قبول، خاندانس کٔرِس آباد، نسلن کٔرِس آباد، اور یہِ روٗزِن أمِس خٲطرٕ صدقہ جاریہ۔ الہ العالمین یتھ بستی، ییٚتہِ کٮ۪ن باشندن، یِمن کر یتھ مسجد شریفس پٮ۪ٹھ ماے محبت، اخوت عطا، سلف صالحن ہٕنٛدِس منہجس تہٕ نقش قدمس پٮ۪ٹھ دِژکھ پکنُک توفیق۔ مسجد الہدیٰ السلفیہ، اتھ صفِ سلفس منٛز آے نبی رحمت صلی اللہ علیہ وسلم، اتھ منٛز آے سٲری صحابہٕ، اتھ منٛز آے تابعین عظام۔ أسۍ چھِ مسجدِ منٛز گژھان دۄہس تہٕ راتس منٛز پانٛژِ پھِرِ اور رۄبس چھِ منٛگان، اہدنا الصراط المستقیم۔ اے رب، اسہِ ہاو سیٚز وتھ۔ صراط الذین انعمت علیہم، تِمن لوٗکن ہٕنٛز وتھ یِمن پٮ۪ٹھ اے رب ژےٚ انعام کوٚرُتھ، غیر المغضوب علیہم ولا الضالین۔ اسہِ ہٲوزِ نہٕ تِمن لوٗکن ہٕنٛز وتھ یِمن پٮ۪ٹھ چون غیظ و غضب چھُ، یا یتھ پٮ۪ٹھ پکن وٲلۍ پانہٕ ڈٔلۍ، تِم گٔے گمراہ۔ اہل علم چھِ ونان، یہِ چھِ منہج سلفٕچ وتھ، یہِ چھِ رشد و ہدایتٕچ وتھ، یہِ چھِ اعتدالٕچ وتھ، یہِ چھِ علم تہٕ عملہِ ہٕنٛز وتھ۔ ییٚلہِ علم تہِ جُڑِ، اتھ سۭتۍ جُڑِ عمل، تیٚلہِ چھِ بنان صراط الذین انعمت علیہم۔ مگر ییٚلہِ علمٕے یوت روزِ، عمل آسہِ نہٕ کینٛہہ، یہِ چھِ گژھان غیر المغضوب علیہم، مغضوب قومن، یہودن ہٕنٛز وتھ۔ تتہِ اوس علم، مگر علمہٕ مطابق ٲس نہٕ عمل کینٛہہ۔ ولا الضالین۔ اے رب، اسہِ گژھِ نہٕ تِمن لوٗکن ہٕنٛز وتھ یِم پانہٕ ڈٔلۍ، یِمو پنٕنۍ وتھ یِمن رٲومٕژ۔ تِم ٲسۍ تِم لوٗکھ یِمن عمل ٲس، مگر عملہِ سۭتۍ اوس نہٕ علم کینٛہہ۔ تِم چھِ تِم لوٗکھ یِمن ونان چھِ نصارا۔ تاریخس منٛز چھِ زٕ بجہِ قوم آمژٕ اور دۄشوے قوم سپدے ہلاکتس شکار۔ دۄشوے قوم آیہِ مردود قرار دِنہٕ۔ اکھ آیہِ امہِ موٗجوٗب کہِ تِمن ٲس وتہِ ہٕنٛز پتہ، مگر پٔکۍ نہٕ تتھ پٮ۪ٹھ کینٛہہ۔ اور دوٚیِم ٲس سۄ قوم یِم پکنہِ لٔگۍ، مگر وتہِ ہٕنٛز شناخت حٲصِل کرنہٕ بغٲر۔ اکھ آو یہود تہٕ بیٛاکھ قوم اوس نصارا۔ اسہِ فرمو رۄبن، تُہۍ کٔرِو مےٚ منٛگہٕ منٛگہٕ، اہدنا الصراط المستقیم۔ رب کائناتن دیُت اتھ سورہ مبارکہ، سورہ فاتحس، اتھ منٛگہٕ منٛگہٕ کرنس جواب، الف لام میم، ذلک الکتاب لا ریب فیہ ہدی للمتقین۔ تُہۍ چھِو ہدایت منٛگان، متقینن خٲطرٕ چھِ قرآن ہدایت، یہِ کتاب اللہ ہدایت۔ متقینن خٲطرٕ، ہدایت منٛگن والٮ۪ن خٲطرٕ چھُ سُہ ہادی، سُہ رہبر ہدایت، ییٚمِس متعلق رۄبن فرمو، وَإِنَّكَ لَتَهْدِي إِلَىٰ صِرَاطٍ مُّسْتَقِيمٍ۔ اور اے ٹاٹھہِ پیغمبر صلی اللہ علیہ وسلم، تُہۍ حض چھِو رہبری، ہدایتٕچ وتھ ہاوناون وٲلۍ، لُکن رہبری کرن وٲلۍ تتھ وتہِ کُن یتھ ناو چھُ صراط مستقیم۔ اے پیغمبر، تُہۍ کٔرِو اعلان، قل ان هذا صراطی مستقیما۔ اے پیغمبر، تُہۍ ؤنِو یِمن لوٗکن کہِ یہِ میٲنۍ وتھ، یِہوٚے چھو سیٚز وتھ۔ فاتبعوه، تُہۍ کٔرِو یتھ سیٚزِ وتہِ پٮ۪ٹھ پنُن سفر جٲری۔ ولا تتبعوا السبل فتفرق بكم عن سبيله۔ اتھ سیٚزِ وتہِ، اتھ صراط مستقیمس، اتھ راہِ ہدایتس دٔچھِنۍ کھووُر چھِ لۄکچہِ لۄکچہِ ہجہِ تہٕ کجہِ پگڈنڈی لۄکچہِ وتہٕ، تِمن وتن پٮ۪ٹھ پٔکۍزیو نہٕ کینٛہہ، تِکیازِ فتفرق بكم عن سبيله، یِمن لۄکچن وتن پٮ۪ٹھ نیرنہٕ سۭتۍ ڈٔلِو تُہۍ، تفرقٕکۍ شکار گٔژھِو تُہۍ، انحرافٕکۍ شکار گٔژھِو تُہۍ، فرقہ بندی ہٕنٛدۍ شکار گٔژھِو تُہۍ، گروہن تہٕ جماعتن منٛز تقسیٖم گٔژھِو تُہۍ، اللہ سبحانہ و تعالیٰ سٕنٛز وتھ ترٲوِتھ۔ مسجد الہدیٰ ناو کٔرِتھ کوٚروٕ تۄہہِ یتھ فضل حق کالونی بالخصوص اور یتھ علاقس، یتھ حبک چھا یتھ ونان؟ بٹہٕ پورہ، یتھ بٹہٕ پورس تہٕ ییٚتہِ کٮ۪ن لوٗکن خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛزِ واضح تہٕ صاف تہٕ شفاف روشن شاہراہس کُن مسجد الہدیٰ ناو کٔرِتھ رہبری۔ تِکیازِ سورہ صف، اتھ منٛز کوٚر اللہ سبحانہ و تعالیٰ ہن محمد رسول اللہ صلی اللہ علیہ وسلم متعلق بیان، هو الذي ارسل رسوله بالهدى۔ سُہ اللہ سبحانہ و تعالیٰ چھُ سُہ رب ییٚمۍ پنُن رسول سوٗز الہدیٰ دِتھ۔ الہدیٰ، الہدیٰ چھُ قال اللہ، الہدیٰ چھُ قال رسول اللہ، الہدیٰ چھُ صراط مستقیم، الہدیٰ چھُ سیٚز وتھ، الہدیٰ چھُ قرآن کریم، یا ایھا الناس قد جاءتکم موعظة من ربکم وشفاء لما فی الصدور وہدی ورحمة للمؤمنین۔ اے ایمان والیو، اے لوٗکو، تۄہہِ نِشن کوٚر اسہِ رشد و ہدایتُک، شفاہُک، نصیحتُک کلام نٲزِل، یُس مومنیٖنن خٲطرٕ سراپا ہدایت۔ یہِ چھِ ہدایت۔ مسجد الہدیٰ ناو تھٲوِتھ چھِو تُہۍ پنٕنۍ شناخت کران قوم و ملتس پٮ۪ٹھ کُن ظٲہِر کہِ أسۍ چھِ یتھ پٮ۪ٹھ قال اللہ تہٕ قال رسول اللہ صلی اللہ علیہ وسلمس کُن رہبری تہٕ رہنمٲیی کرن وٲلۍ۔ أسۍ چھِ اللہ سبحانہ و تعالیٰ سٕنٛدِ صراط مستقیمس کُن، یتھ کُن ٹٲٹھۍ پیغمبرن صلی اللہ علیہ وسلمو دعوت دِژ، وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا۔ یہِ چھِ میٲنۍ سیٚز وتھ، یہِ چھِ سۄ وتھ ییٚمہِ متعلق رب کائناتن داعی اعظم محمد رسول اللہ صلی اللہ علیہ وسلمس فرمو، ادع إلى سبيل ربك بالحكمة والموعظة الحسنة وجادلهم بالتي هي أحسن۔ تُہۍ کٔرِو حض دعوت، تُہۍ بُلٲوِو حض لُکھ پننِس رۄب سٕنٛزِ وتہِ کُن، بالحکمہ، حکمت سۭتۍ، موعظہ حسنہ سۭتۍ، اور ضرورت پیٚیہِ تہِ جدال بالتی ہی احسن۔ اللہ تعالیٰ سٕنٛز وتھ، حبل اللہ، واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔ یِم منتظمین، ییٚتہِ چہِ برانچ ہٕنٛدۍ ذمہ داران، ییٚمہِ یوٗنٹٕکۍ ذمہ داران چھِ، قابلِ مبارک باد۔ یِمو کوٚر یتھ بستی منٛز نبوی مِشن زِندٕ کہِ محمد عربی صلی اللہ علیہ وسلم طریقہ مبارک اوس یتھ بستی منٛز گژھان پنٕنۍ حجرہ مبارک تعمیٖر کرنہٕ برونٛہہ اللہ تعالیٰ سٕنٛدِ گرٕچ تعمیٖر مطمح نظر۔ آز تامَتھ چھُ تَتھ ارضِ پاکَس منٛز یِہوٚے رِواج۔ کُنہِ جایہِ یی مارکیٹَس خٲطرٕ زٔمیٖن مُشخص کرنہٕ، گۄڈٕ مسجد، پیٹرول پمپ یی الاٹ کرنہٕ، گۄڈٕ مسجد، نٔو کالنی یی بناونہٕ، گۄڈٕ چھُ مسجد ہُنٛد بندوبست۔ انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ اللہ تعالیٰ سٕنٛدۍ گرٕ چھِ اللہ وٲلۍ بناوان، اللہ تعالیٰ ہس پٮ۪ٹھ ایمان انن وٲلۍ بناوان، ٲخرت کِس دۄہس پٮ۪ٹھ ایمان انن وٲلۍ بناوان۔ فی بیوت اذن اللہ ان ترفع ویذکر فیہا اسمہ۔ یِم چھِ تِم گرٕ یِم اللہ تعالیٰ ہن بُلند کرنُک حُکم دیُت، تاکہِ تھدٮ۪ن گرن منٛز گژھِ اللہ سبحانہ و تعالیٰ سُنٛد ذِکر۔ ویذکر فیہا اسمہ، یِمن گرن منٛز یی اللہ سبحانہ و تعالیٰ سُنٛد ذِکر کرنہٕ۔ اتہِ پٮ۪ٹھ نیرِ توحیٖدٕچ صدا، اتہِ پٮ۪ٹھ نیرِ توحیٖدٕچ ندا، اتہِ پٮ۪ٹھ نیرِ اتباع رسول صلی اللہ علیہ وسلم ندا، اتہِ پٮ۪ٹھ نیرِ صحابن ہٕنٛز آواز، اتہِ پٮ۪ٹھ نیرِ حب صحابہ، اتہِ پٮ۪ٹھ نیرِ تعظیم صحابہ۔ تِم صحابہ یِم کتاب و سنتٕکۍ اولین مخاطبین بنے، نفوس قدسیہ آیہِ تِم قرار دِنہٕ۔ رب کائناتن کٔر تِہنٛدِس رشد و ہدایتس، تِہنٛدِس عبادتس، تِہنٛدِس عقیدس، تِہنٛدِس منہجس، تِہنٛدِس دعوتس شرف قبولیت نصیب۔ ییٚمہِ ساتن فرمووُکھ رضی اللہ عنہم ورضوا عنہ، رب سپدیو تِمن رٲضۍ، تِم تہِ سپدے ربس رٲضۍ۔ مسلمانو، أسۍ چھِ تِمنٕے صحابہ کرامن ہٕنٛدۍ نقش قدمس پٮ۪ٹھ پکن وٲلۍ، تِکیازِ تِہُنٛد نقش قدم دیُت اللہ تعالیٰ ہن اسہِ تہٕ تۄہہِ خٲطرٕ معیار رشد و ہدایت قرار۔ فرمووُکھ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر 1445 منٛز کٔشیٖرِ ہٕنٛدۍ لوٗکھ، فضل حق کالنی ہٕنٛدۍ لوٗکھ، ییٚمہِ بستی ہٕنٛدۍ لوٗکھ ایمان انن تِتھے کٔنۍ، یِتھ کٔنۍ اے صحابو تۄہہِ ایمان اوٚنوٕ، تِم لبن ضروٗر بہ ضروٗر ہدایت۔ حضرت حذیفہ صاحب سر رسول صلی اللہ علیہ وسلم فرماوان، كل عبادة لم يتعبدها أصحاب محمد صلى الله عليه وسلم فلا تعبدوها۔ پرٛٮ۪تھ سۄ عبادت یۄس نہٕ یِمو صحابہ کرامو رضوان اللہ علیہم اجمعینو انجام دِژ، سۄ عبادت کٔرۍزیو نہٕ تُہۍ تہِ۔ فإن الأول لم يدع للآخر مقالا۔ گۄڈٕنِکیو ترٛوو نہٕ یِنہٕ والٮ۪ن خٲطرٕ کٕہٕنۍ تہِ چیٖز بقایا۔ مسجد الہدیٰ بُتھِ آو السلفیہ۔ رسول رحمتو صلی اللہ علیہ وسلم فرموو حضرت فاطمہس، أنا نعم السلف لك۔ بہٕ چھسے ژےٚ خٲطرٕ رُت سلف۔ اور حضرت سلمہن فرموو حضرت عبدالرحمن ابن عوفس، أنتم سلفنا وأصحاب نبينا۔ تُہۍ چھِو سٲنۍ سلف صالح، بیٚیہِ چھِو سٲنِس نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ۔ اللہ اکبر۔ أمۍ فرموو، یہِ کُس صاحب چھُ؟ الحمدللہ، أسۍ چھِ مسجد ہٕنٛز کتھ کران۔ أکۍ صاحبن ووٚن، بہٕ حض چھُس مسجد شریفس خٲطرٕ 4 مرلہٕ زٔمیٖن وقف کران۔ اللہ اکبر۔ کٔرِو تُہۍ تہِ اللہ اکبر۔ الہ العالمین کرتس قبول۔ الہ العالمین أمۍ سٕنٛدِس ایٖمانس کر استحکام۔ الہ العالمین أمۍ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ دِ توحید و سنت کٮ۪ن فرزندن پکنُک توفیق۔ کۭژاہ بٔڑ کٲم، کۭژاہ عظیٖم کٲم۔ یِہوٚے گوٚو رۄبس سۭتۍ سودا کرُن، یِہوٚے گوٚو ایٖمان باللہ، یِہوٚے گوٚو ایٖمان بالیوم الآخر۔ اور أتھۍ مالس چھِ قدر، أتھۍ پونٛسس چھِ قدر، أتھۍ پونٛسس چھِ قۭمتھ۔ یِہوٚے چھُ باعث نجات۔ الہ العالمین سٲری کٔرۍزیوس دعا، الہ العالمین کٔرِس قبوٗل، خاندانس کٔرِس آباد، نسلن کٔرِس آباد، اور یہِ روٗزِن أمِس خٲطرٕ صدقہ جاریہ۔ الہ العالمین یتھ بستی، ییٚتہِ کٮ۪ن باشندن، یِمن کر یتھ مسجد شریفس پٮ۪ٹھ ماے محبت، اخوت عطا، سلف صالحن ہٕنٛدِس منہجس تہٕ نقشِ قدمس پٮ۪ٹھ دِژکھ پکنُک توفیق۔ مسجد الہدیٰ السلفیہ، اتھ سلفس منٛز آے نبی رحمت صلی اللہ علیہ وسلم، اتھ منٛز آے سٲری صحابہ، اتھ منٛز آے تابعین عظام۔ فرموو عبداللہ بن مسعود رضی اللہ عنہ، لا يزال الناس صالحين متماسكين ما أتاهم العلم عن أصحاب محمد صلى الله عليه وسلم وعن أكابرهم، فإذا أتاهم عن أصاغرهم هلكوا۔ لُکھ روزن توٚتام کامیاب، لُکھ روزن توٚتام نجاتس پٮ۪ٹھ، لُکھ روزن توٚتام ہدایتس پٮ۪ٹھ، لُکھ روزن توٚتام متحد، یوٚتامتھ تِم پنُن دیٖن رٹن پننٮ۪ن زِٹھٮ۪ن، پننٮ۪ن صحابن نِش۔ ییٚلہِ تِم دیٖن لۄکٹٮ۪ن نِش رٹن، اہلِ بدعتن نِش رٹن، تیٚلی گژھن تِم تباہ تہٕ برباد۔ یہِ مسجد الہدیٰ السلفیہ، اتھ السلفیس منٛز چھُ یِوان سون امام اعظم ابو حنیفہ رحمۃ اللہ علیہ، اتھ منٛز چھُ یِوان امام شافعی رحمۃ اللہ علیہ، اتھ منٛز چھُ یِوان احمد بن حنبل رحمۃ اللہ علیہ، اتھ منٛز چھُ یِوان امام مالک رحمۃ اللہ علیہ۔ اتھ منٛز چھِ یِوان یِم امام، اتھ منٛز چھُ یِوان امام شعبی، اتھ منٛز چھُ یِوان سفیان ابن سعید الثوری، اتھ منٛز چھُ یِوان سفیان ابن ابی عیینہ، اتھ منٛز چھُ یِوان امام بخاری، اتھ منٛز چھُ یِوان امام مسلم، اتھ منٛز چھِ یِوان سٲری امام، یِم ہدایت کِس، رشد کِس منہجس پٮ۪ٹھ اسہِ برونٛہہ گُزرے۔ تِم چھِ سٲری سلفس منٛز دٲخل۔ اور اسہِ پزِ سلف صالح ہٕنٛدِس کیازِ یہِ فرموو اسہِ رۄبن، "ومن یشاقق الرسول من بعد ما تبین له الهدی ویتبع غیر سبیل المؤمنین۔" رۄبن دِتۍ صحابہٕ، تابعین اسہِ خٲطرٕ مومنین قرار اور فرموو، کامیاب چھِو تِم یِم مومنن ہٕنٛزِ وتہِ پٮ۪ٹھ پکن، یِم مومنین ہٕنٛز وتھ بدلاون۔ "نولہ ما تولی"، أسۍ دِمو تِمن پکنہٕ برونٛٹھ، مگر انجام کار، "ونصلہ جہنم وساءت مصیرا"، ٲخٕر کار واتناوکھ تِم أسۍ جہنمس۔ ابو حنیفہ رحمۃ اللہ علیہ فرموو، "اذا رأیتم کلامی یخالف کلام الرسول فاضربوا بکلامی الحائط۔" ییٚلہِ وٕچھِو میون کلام چھُ رسول رحمتن صلی اللہ علیہ وسلمن ہٕنٛدِس کلامس برخلاف پٮ۪وان، تتہِ چھُ تعظیم، سر تسلیم، خم کرُن رسول اکرم صلی اللہ علیہ وسلم کلامس برونٛٹھ کَنہِ۔ میون کلام پزِ تمہِ ساتہٕ لبہِ دیُن دٲرِتھ۔ تِہُنٛدُے فرمان چھُ، "اذا صح الحدیث فهو مذہبی"، ییٚلہِ حدیث صحیح ثٲبت گژھِ، سُے میون مذہب۔ یِہوٚے فرموو شافعی رحمۃ اللہ علیہ، یِہوٚے فرموو امام مالک رحمۃ اللہ علیہ، "لن یصلح آخر هذه الامة الا بما اصلح به اولها"۔ یتھ امتس یِم ٲخرس پٮ۪ٹھ یِن لوٗکھ، تِمن تہِ کرِ سُے منہج رشد و ہدایت تہٕ صالحیت کِس مقامس پٮ۪ٹھ فائز، ییٚمہِ منہج سۭتۍ ییٚمہِ امتٕکۍ اوائل، ییٚمہِ منہج سۭتۍ ییٚمہِ امتٕکۍ اوائل ہدایت یافتہٕ سپدے۔ لہذا مسلمانو، بہٕ نِمہٕ نہٕ تُہُنٛد وقت زیادٕ، تِکیازِ سٲنۍ صدر محترم، یِہُنٛد کلام، صدارتی خطاب چھُ باقی، وقت چھُ کم، ونٛدُک تہِ چھُ معاملہٕ، تۄہہِ تہِ آسہِ تۭر لٔجمٕژ۔ مسجد الہدیٰ السلفیہ۔ یہِ چھُ ٹوٹھ ناو۔ جسم و جانہٕ کھۄتہٕ زیادٕ، آل اولاد کھۄتہٕ زیادٕ چھُ اَسہِ رۄب سُنٛد دیٖن ٹوٹھ۔ اَمہِ دیٖنہٕ خٲطرٕ چھُ محنت کَرٕنۍ۔ اَمہِ دیٖنہٕ خٲطرٕ چھُ ییٚمِس سپوٗت سٕنٛدۍ پٲٹھۍ، ییٚمۍ کٔرۍ ژور مرلہٕ، أمۍ ترٛوو نے قرضہٕ چٲنِس کلس پٮ۪ٹھ۔ ژےٚ چھُے سُہ مال کڑُن یتھ وتہِ منٛز، ییٚمہِ سۭتۍ یِم ژور مرلہٕ بتھِ کھسن۔ ییٚلہِ یِم رتھِ کھسن، ییٚلہِ یِم نتیٖجہٕ دِن، تۄہہِ چھِ منصوٗبہ بندی بناوٕنۍ، تۄہہِ چھِ منصوٗبہ بندی بناوٕنۍ۔ اور حضرت ابو بکر صدیق سٕنٛدیو اولادو، حضرت عمر فاروق سٕنٛدیو اولادو، حضرت عثمان غنی سٕنٛدیو اولادو، حضرت علی مرتضیٰ سٕنٛدیو اولادو، حضرت عبدالرحمن ابن عوف سٕنٛدیو اولادو، تِہنٛدیو پیروکارو رضوان اللہ علیہم اجمعین، یِتھ کٔنۍ تِمو رسول رحمت صلی اللہ علیہ وسلم نِس فرمانس پٮ۪ٹھ دیٖن کِس آلوس پٮ۪ٹھ پننہِ مالُک اَڑیو نٮ۪صٕف، اَڑیو سورُے، اَڑیو ون تھٲڈ، اَڑیو 300 اوٗنٹ، اَڑیو 100 اوٗنٹ، اَڑیو کیٛاہ تامَتھ رۄب سٕنٛزِ وَتہِ منٛز قۄربان کوٚر۔ یِہوٚے منہج، یِہوٚے جذبہٕ چھُ تۄہہِ ہاوُن۔ اَدَے بَنہِ یہِ مسجد ییٚتہِ کٮ۪ن لوٗکَن خٲطرٕ توحیٖدُک مرکز، سجدُک مرکز، اللہ تعالیٰ ہَس یاد کرنُک مرکز، اخوتُک مرکز، محبتُک مرکز، یکجہتی ہُنٛد مرکز، سوشل ریفارم ہُنٛد مرکز۔ ییٚتِکۍ لوٗکھ منشیاتو، ڈرگزو، لادینیتو اور غٲر یہِ حظ بے حیٲیی ہٕنٛدیو حرکاتو، سکناتو سۭتۍ نیرنہٕ خٲطرٕ چھُ یہِ توحیٖد و سنتُک عظیٖم مرکز۔ یہِ چھُ تۄہہِ سارنٕے مَٹہِ، یہِ چھُ تۄہہِ سارنٕے توحیٖد پرستن مَٹہِ، یہِ چھُ سارنٕے اللہ تعالیٰ سٕنٛدۍ مانن والٮ۪ن مَٹہِ، یہِ چھُ محمد عربی صلی اللہ علیہ وسلم نِس ختم نبوتس پٮ۪ٹھ ایمان انن والٮ۪ن مَٹہِ، یہِ چھُ صحابہ کرامن ہٕنٛدِس منہجس پٮ۪ٹھ عمل کرن والٮ۪ن مَٹہِ۔ الحمدللہ، بیگ صاحبن تہِ چھِ 300 رۄپیہِ کٔرمٕتۍ ییٚتٮ۪تھ۔ اللہ تعالیٰ کٔرِنس یہِ صدقہٕ قبوٗل۔ سٲنۍ رضاکار یِن تۄہہِ برونٛٹھ کنس۔ یہِ کیٛاہ سا چندن منٛز چھُو، تہِ کٔرِو اللہ سبحانہ و تعالیٰ سۭتۍ ییٚتٮ۪تھ سودا۔ اللہ تعالیٰ کٔرِو، ما عندکم ینفد وما عند اللہ باق۔ یہِ چندن منٛز تھٲوِو، سُہ گژھِ ییٚتہِ ختم، مگر یُس یتھ دَجہِ منٛز ترٲوِو، سُہ یی تتہِ بکار۔ اللہ تعالیٰ بنٲوِن سٲنِس اتھ مالس اسہِ خٲطرٕ باعث نجات۔ اللہ تعالیٰ بنٲوِن یتھ مالس اسہِ خٲطرٕ دُنیہچو پریشٲنیو، دُنیہکیو غمو، دُنیہکیو ستمو، دُنیہکیو عذابو نِش آزاد گژھنُک باعث، قبرِ ہٕنٛدِ عذابہٕ نِش نجات لبنُک باعث اور آخرت چو سختیو نِش نجات لبنُک باعث، جنت الفردوسس منٛز اعلیٰ مقام حٲصِل کرنُک باعث۔ لہذا مال چھُ سُے یُس رۄب سٕنٛزِ وَتہِ منٛز کٔرِو پیش، یُس پانس ہٮ۪تھ تھٲیِو، سُہ گوٚو اولادن ہُنٛد، سُہ گوٚو وٲرثن ہُنٛد، سُہ پکہِ نسلن، سُہ لگہِ کھٮ۪نن، سُہ گژھِ وازس، سُہ گژھِ دُکانس، سُہ گژھِ کوٚتامتھ۔ مگر یُس تٔمۍ سٕنٛدِس دربارس منٛز بکار چھُ لگن وول، سُے چھُ تتہِ۔ الحمدللہ، مفتی جماعت، اللہ تعالیٰ کٔرِنس باب صٲبس جنت نصیب، والدہس جنت نصیب، اہل و عیالس کٔرِنس استقامت عطا۔ مفتی صٲبنہِ طرفہٕ مسجد شریفس خٲطرٕ 1000 رۄپیہِ۔ یہِ چھُ اسہِ خٲطرٕ واریاہ بوٚڑ ذخیرٕ۔ یہِ چھُ اسہِ خٲطرٕ، یِہٕنٛز حٲضری ٲس اسہِ خٲطرٕ خبر کیٛاہ۔ صدر محترمن ہُنٛد یوٚتتھ یُنُے اوس اسہِ خٲطرٕ خبر کیٛاہ۔ مگر یِمو تہِ کٔر الحمدللہ ییٚتٮ۪تھ پیش قدمی۔ اللہ تعالیٰ کٔرِنو یہِ قبوٗل۔ شبیر احمد صٲب، یِہُنٛد برادر اوس اسہِ ناظمِ تعمیرات۔ اتہِ اوس یِہُنٛد برادر اوس یتھ جماعتس ناظمِ تعمیرات۔ اگرے وٕنکیٚنس زندٕ آسہِ ہے، گۄڈٕ آسہِ ہے سُے ییٚتٮ۪تھ۔ مگر اللہ تعالیٰ ہس اوس سُہ ٹوٹھ، تٔمۍ پکنوو پننِس دربارس منٛز۔ أمۍ سٕنٛدۍ بٲے تہِ ترٛوو نہٕ تٔمۍ سُنٛد طریٖقہ کار، جماعتس تہِ لول بران۔ آز تہِ رۄپیہِ 1000۔ الہ العالمین کٔرنس تِمن دۄشوٕنی بُزرگن کروٹھ کروٹھ جنت نصیب۔ أمۍ سٕنٛدِس وٲلدس تھٲوِن اللہ تعالیٰ پننِس حفظ و امانس منٛز، أمۍ سٕنٛدِس عیالس تہٕ کاروبارس، أمۍ سٕنٛدِس صحتس تہٕ ایٖمانس، یِمن تہِ کٔرِن اللہ تعالیٰ برکت۔ سٲنۍ مبلغ واعظ محترم محمد الریاض صٲب، أہنٛدِ طرفہٕ تہِ 1000 رۄپیہِ۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛدٮ۪ن والدینن، أمۍ سٕنٛدٮ۪ن آل اولادن، تِمن سارنٕے ہٕنٛدِ طرفہٕ یہِ عظیٖم صدقہٕ قبوٗل اور پننِس دربارس منٛز کٔرِن یِہُنٛد مقام بُلند۔ اور یِم تہِ ییٚتٮ۪تھ تۄہہِ منٛز وٕنکیٚس پننٮ۪ن چندن کُن چھِ اتھٕ نِوان، اللہ تعالیٰ کٔرِو یِمن چندن برکت، رب العالمین کٔرِو اتھن برکت، رب العالمین کٔرِو زیننس برکت، رب العالمین کٔرِو رزقِ حلال عطا، رب العالمین کٔرِو ایٖمانس برکت، رب العالمین کٔرِو عملِ صالحس برکت۔ الہ العالمین دِیٖنو زیادٕ کھۄتہٕ زیادٕ۔ اور یِم وٕنۍ کماون وٲلۍ چھِنہٕ، یِم زینن وٲلۍ چھِنہٕ، أسۍ چھِ رۄبس زارٕ پار کران، الہ العالمین کٔرِن تِمن تہِ روزگار، تِمن تہِ کٔرِن اللہ تعالیٰ برکت، تِمن تہِ کٔرِن اللہ تعالیٰ دِنہٕ وول اتھٕ نصیب۔ الہ العالمین کٔرِن تِہُنٛد دُنیا تہِ، تِہُنٛد عقبہ تہِ آباد۔ اور یتھ مسجد بٔرزیو زیادٕ کھۄتہٕ زیادٕ لول۔ اور اگر کٲنٛسہِ آسہِ نہٕ وٕنکیٚنس چندس، تِم تھاون ڈاکٹر صٲبس نِش پنُن ناو لیکھِتھ، پنُن ناو لیکھِتھ، پنُن ٹیلی فون لیکھِتھ، اور یِم کرن تِمن سۭتۍ رٲبطہٕ یا پنُن کانٛہہ مد لیکھن اتٮ۪تھ۔ انشاءاللہ، انشاءاللہ، یہِ مسجد بنہِ۔ اور بناون وٲلۍ بناون اتھ، اتھ پٮ۪ٹھ خرٕچ کرن وٲلۍ کرن، مگر وٕچھُن چھُ رۄبِ کائناتن کس سُنٛد مال آسہِ پننہِ رضا خٲطرٕ، تتھ عظیٖم جامعس خٲطرٕ قبوٗل کوٚرمُت، کٔمِس ژارِ اللہ تعالیٰ اتھ عظیٖم مِشنس خٲطرٕ۔ اللہ تعالیٰ کٔرِنو قبوٗل۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم ملك بر رب رؤوف رحيم. والسلام عليكم ورحمة الله وبركاته.